ہایبرٛڈ حظ، یہِ یِیو بیٚکہِ ؤری پانَے، اَکُے نہٕ کینٛہہ، اَتھ یِن 10 10 20 پوش۔ یِم حظ نیرٕے نہٕ پَتہٕ۔ خۄدایَس قسم نیرِ۔ اَسہِ چھُنہٕ حظ مگر آمٕتۍ اَصٕل پٲٹھۍ۔ ترٛاو۔ یَتھ کیٛاہ تَلٕے ترٛٲوِتھ یہِ باجَر ہِش چھَنہ اورٕ؟ باجَر وٕچھ موٗل کَپٲرۍ چھُ یِمَن دِتھ۔ یِمَے زٕ کَلر۔ بیٚیہِ چھُ بیٛاکھ گُلداوُن۔ گُلداوُن۔ فی الحال تُل أسۍ یِم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ چھِ وۄمید زِ میٛٲنۍ یوٗٹیوٗب فیملی آسہِ سٲری ٹھیٖک۔ اللہ تعالیٰ تھٲیِن پرٛٮ۪تھ کٲنٛسہِ ٹھیٖک۔ أسۍ ٲسۍ گٔمٕتۍ آز شاپِنٛگ کَرنہِ سوپور۔ تَتہِ أنۍ اَسہِ کینٛہہ فٕلاوَر کُلۍ، تِم تھٲے اَسہِ کرٛیڈَن منٛز۔ تِم چھِ وٕنہِ تھوڑا خۄشِک گٔمٕتۍ، تِمَن ترٛاوو آب۔ راتَس تھاوَکھ آب ترٛٲیِتھ۔ صُبحَس لاگو پَتہٕ أسۍ گَملَن منٛز۔ وَلہٕ آب کھالو نا کرٛیلہِ پٮ۪ٹھ، آو بالٹیٖن اَکھ۔ وَلہٕ اَن۔ یِم تھایہِ اَسہِ ییٚتہِ کرٛیڈَس منٛز، یِم چھِ تھوڑا خۄشِک گٔمٕتۍ۔ تھاووکھ راتَس آب ترٛٲیِتھ۔ بسم اللہ، ترٛاووکھ وارٕ وارٕ ساروِیَن۔ پَتہٕ لاگو صُبحَس گَملَن منٛز۔ یِم چٮ۪وان سورُے آب۔ یِم چٮ۪ن آب، یِم چھِنہ خۄشِک گٔمٕتۍ۔ تَتہِ تہِ چھِ ٲسمٕتۍ یِم تاپَس شاید۔ دُکانَس منٛز شاید تاپ اوسمُت۔ ترٛاو وارٕ وارٕ۔ بیٚیہِ گژھن یِم تازٕ، چھِنہ؟ آبہٕ سۭتۍ۔ یِم چھِ پانٛژھ شےٚ قٕسٕم، یِم لاگو أسۍ صُبحَس۔ أتۍ وٕچھِو تُہۍ کیٛاہ کیٛاہ چھِ۔ گَملہٕ چھِ اَسہِ تھٲیمٕتۍ سایڈَس کُن، تِمَن منٛز چھِ میٚژ سُہ پھِرو تہٕ پَتہٕ لاگوکھ۔ ترٛاو وارٕ وارٕ۔ أڑٮ۪ن گٔمٕتۍ چیٖر۔ یہِ چھِ گاڑِ منٛز گٔمٕتۍ، بیٚیہِ پھٕٹۍ یِمَن أڑۍ یِم فٕلاوَر۔ تیٖتیٛاہ اَصٕل فٕلاوَر ٲسۍ یِمَن کھٔتمٕتۍ أڑۍ۔ گاڑِ منٛز اوس تھوڑا اوٚوَر لوڈ تہٕ یِم پھٕٹۍ۔ ہاں، یِم چھِ لۄکٕٹۍ لۄکٕٹۍ، یِم تہِ لاگو گَملَن منٛز۔ بیٚیہِ چھِ یَتھ منٛز، یَتھ تہِ ٲسۍ زٕ فٕلاوَر کھٔتمٕتۍ، تِم پھٕٹۍ۔ اَتھ راو یَپٲرۍ۔ کَپٲرۍ؟ یہِ گٔے ٹھیٖک۔ یہِ چھُ اَتھ لِفاف پھُٹمُت تَلہٕ۔ اَتھ چھَنہٕ توتہِ پَرواے، یِمَن چھُ آب۔ ترٛاوُکھ ژٕ۔ تھاو بَس۔ تھاو یِمَن وۄنۍ۔ یَتھ تہِ پھٕٹۍ زٕ فٕلاوَر، یہِ کیٛاہ؟ یَتھ تہِ پھٕٹۍ زٕ، یَتھ تہِ پھُٹ اَکھ۔ پھیرَس چھِ اَسہِ واریاہ، اَتھ پھٕٹۍ یِم۔ بیٚیہِ کَتھ پھٕٹۍ؟ تَلہٕ یَتھ تہِ، ییٚکیٛاہ یَتھ تہِ اوس فٕلاوَر، یہِ تہِ پھُٹ گاڑِ منٛز۔ ییٚکیٛاہ یَتھ تہِ چھِ یہِ تیار پھٕٹنَس۔ یَتھ تہِ پھٕٹۍ اَکھ زٕ۔ وۄنۍ کیٛاہ وَنو، گاڑِ منٛز یوٗتاہ اوٚوَر لوڈ، تِمَن زَن وَنہٕ ہا ہوکُن روٗزِو، تِم کَتہِ مانہٕ ہَن تہٕ اَتھ پھٕٹۍ پَتہٕ کینٛہہ پوش۔ لاگو أسۍ گَملَن منٛز، پَتہٕ نیرَن یِمَن نٔے پوش۔ ترٛاو ژٕ، کینٛہہ نہ چھُنہٕ۔ یِمَن ترٛاو سَروٕ کُلٮ۪ن تہِ۔ ترٛاو کہِ، ترٛاو کہِ۔ یِم چھِنہٕ خۄشِک گٔمٕتۍ، ترٛاو ییٚکیٛاہ تہِ۔ ترٛاو۔ تھاو، یِم گژھن راتَس تازٕ۔ پَتہٕ لاگو صُبحَس گَملَن منٛز۔ گَملَن منٛز چھِ گۄڈٕ میٚژ پھِرٕنۍ۔ اَتھ پھٕٹۍ یِم پوش، کیٛاہ کَروس؟ سَہلٕے چھُ، کیٛاہ پَرواے چھُ۔ مۄکلو تھا؟ تھا۔ وۄنۍ مۄکلو اَسہِ یِمَن آب تہِ ترٛٲیِتھ۔ اوٚڑ آب چیوٚو یِمو، اوٚڑ روٗد یِمَن یِتھَے پٲٹھۍ۔ یِم گژھن راتَس تازٕ۔ 9:30 بجے۔ وۄنۍ کھٮ۪مو أسۍ بَتہٕ، پَتہٕ وٕچھو صُبحَس کیٛاہ کَروکھ۔ ہے، وٕنکیٚنَس مینکھا کیٛازِ 9:50 بجے؟ ژور۔ اَتھ حظ چھِ سَتَتھ سَروٕ کُلۍ لَگان۔ پانٛژھ۔ ییٚتہِ گوٚو شےٚ۔ 9:50 بجے وۄنۍ کھٮ۪مو أسۍ بَتہٕ۔ یِمَن پوشہٕ کُلٮ۪ن ہٕنٛز شاپِنٛگ کٔر اَسہِ راتھ سوپورَس منٛز۔ تَمہِ پَتہٕ ترٛوو اَسہِ راتھ ژیٖرۍ یِمَن پوشہِ کُلٮ۪ن آب، تھوٚو اَسہِ راتَس یِمَن آب ترٛٲوِتھ، کیٛازِ یِم ٲسۍ تھوڑا ہوٚکھمٕتۍ، یِم گژھن راتَس تازٕ۔ وۄنۍ چھِ صُبحٲے، وٕنکیٚن چھِ بَجیمژٕ 8:30، 8:45۔ وۄنۍ شیرو گۄڈٕ أسۍ یِم پوشہِ کُلۍ لٲگِتھ۔ گۄڈٕ لاگو سَروٕ کُلۍ ییٚمہِ جایہِ زٔمیٖنَس منٛز، تَمہِ پَتہٕ چھِ لاگٕنۍ یِم گَملَن منٛز، چھِ لاگٕنۍ پَتہٕ پوشہِ کُلۍ۔ تِم تہِ وٕچھِو تُہۍ أسۍ کِتھ پٲٹھۍ لاگو۔ زٔمیٖن کھوٚن اَصٕل پٲٹھۍ، زٔمیٖن چھِ اَصٕل یَلہٕ پٲٹھۍ کَرٕنۍ۔ یہِ چھَنہٕ معموٗلی کھنٕنۍ کینٛہہ، اَتھ گژھِ واریاہ سٔنۍ زٔمیٖن کھٔنِتھ آسٕنۍ۔ پَتہٕ چھِ اَتھ یہِ پولتھیٖن ژَٹُن، یہِ گاسہٕ واسہٕ چھُس کَڑُن نٮ۪بَر کُن۔ پَتہٕ چھِ یِتھَے پٲٹھۍ ترٛاوُن۔ اَتھ چھِنہٕ یہِ میٚژ دٕنٕنۍ کینٛہہ، میٚژ ہٮ۪تھ چھِ ترٛاوُن زٔمیٖنَس منٛز، کیٛازِ اَتھ چھِ آسان موٗل أتھۍ میٚژِ منٛز۔ گۄڈٕ شیرو یِم سَروٕ کُلۍ لٲگِتھ، تَمہِ پَتہٕ شیرو یِم گَملَس منٛز پوشہِ کُلۍ لٲگِتھ۔ پوشہِ کُلۍ چھِ آز واریاہ درٛوٚگۍ، وۄنۍ وَنَن کینٛہہ ویٖوَر، یِم کۭتِس أنِو تۄہہِ؟ سَروٕ کُلۍ ٲسۍ کٕنان 100 رۄپیَس، پَتہٕ دِتِکھ اَسہِ تِمو 80 رُپیٖز، 60 رۄپیَن دِتُکھ اَکھ اَکھ کُل۔ باقٕے یِم فٕلاوَر کُلۍ چھِ، أڑۍ چھِ 150، أڑۍ چھِ 200، أڑۍ چھِ 50۔ یِتھَے پٲٹھۍ، یِتھَے پٲٹھۍ چھِ یِم واریاہ پوشہِ کُلۍ۔ یہِ چھِ 60 رۄپیَن۔ باقٕے یِم فٕلاوَر کُلۍ چھِ، یِم اَسہِ گَملَن منٛز لاگٕنۍ چھِ، تَتھ چھِ واریاہ قٕسٕم۔ اَکھ قٕسٕم چھِ دِوان 100 رۄپیَس ژور، 100 رۄپیَس پانٛژھ، باقٕے چھِ 50، 100، 150، 200۔ تِم تہِ ہاومو تۄہہِ بہٕ برٛونٛہہ کُن کُس کۭتِس چھِ مےٚ اوٚنمُت، مگر تِمَن بدقٕسمتی گٔے تہِ، گاڑِ منٛز لٔگۍ تھوڑا تِمَن پرٛٮ۪س، تِمَن پیٚیہِ تِم فٕلاوَر ؤسِتھ، نَتہٕ لَگیو تۄہہِ پانَے پَتہ تِم کۭتیٛاہ اَصٕل کُلۍ ٲسۍ۔ وۄنۍ شُکُر خۄدایَس کُن، گَرٕ تہِ وٲتۍ، وۄنۍ لاگو أسۍ گَملَن منٛز تِم، تَمہِ پَتہٕ کھَسَن تِمَن بیٚیہِ فٕلاوَر۔ پوشہِ کُلٮ۪ن ہٕنٛز شاپِنٛگ کٔر اَسہِ سوپور، تَتہِ تہِ لَگیو پَتہ سُہ شاپ کیُتھ چھُ، کَتہِ چھُ۔ تٔمۍ دِژ اَسہِ تھوڑا بہت ڈِسکاوُنٛٹ۔ اگر نہٕ سُہ ویٖڈیو کٲنٛسہِ وٕچھمُت آسہِ کینٛہہ، تَمہِ ویٖڈیوٕچ لِنٛک دِمہٕ بہٕ ڈِسکرِپشَنَس منٛز، تُہۍ ہیٚکِو سُہ ویٖڈیو وٕچھِتھ، اَسہِ کَتہِ کٔر شاپِنٛگ، کِتھ پٲٹھۍ کٔر شاپِنٛگ، کۭتِس أنۍ تہٕ پیمٮ۪نٛٹ کوٗتاہ کوٚر اَسہِ۔ وٕچھِو سا میٛانہِ ویٖوٲرسو، زٔمیٖن کِتھ پٲٹھۍ چھِ کھنٕنۍ اَتھ۔ یہِ گژھِ واریاہ سٔنۍ گژھٕنۍ زٔمیٖن۔ أتۍ چھِ یہِ موٗل تہِ اَصٕل پٲٹھۍ دِوان، کیٛازِ یِم چھِ واریاہ بٔڑۍ کُلۍ گژھان پَتہٕ، اس لیے گژھِ اَتھ موٗل واریاہ بۄن آسُن۔ پَتہٕ چھِنہٕ یہِ شیٖنہٕ سۭتۍ پھیران تہِ کِہیٖنۍ نہٕ۔ اگر شیٖن پیٚیہِ، یِم چھِنہٕ پھٕٹان تہِ کینٛہہ، یِمَن چھُ آسان موٗل واریاہ زٔمیٖنَس بۄن دیُتمُت، تَوَے چھِنہٕ یِم پَتہٕ پھٕٹان کینٛہہ۔ یِتھَے پٲٹھۍ چھُ ترٛاوُن۔ بیٚیہِ اگر چَنلہِ پٮ۪ٹھ کانٛہہ نوٚو چھُ آمُت، چَنل کٔرۍزیو سَبسکرٛایب۔ اگر فیس بُکَس پٮ۪ٹھ کانٛہہ میون ویٖڈیو چھُ وٕچھان، فیس بُک پیج تہِ کٔرۍزیو ضروٗر فالو۔ تُہۍ کَتہِ پٮ۪ٹھ چھِو میون ویٖڈیو وٕچھان، کمنٹَس منٛز ٲسۍزیو پنٛنہِ جایہِ ہُنٛد ناو ضروٗر وَنان۔ بیٚیہِ کیُتھ چھُو تۄہہِ میون ویٖڈیو باسان، پنٕنۍ راے گژھِ ضروٗری وَنٕنۍ۔ جورا ہۄتھ سۭتۍ گۄڈٕ۔ 7 فُٹ چھِ، 7 فُٹ برابر یہِ نہ کَرِ نہٕ کِہیٖنۍ۔ 7 فُٹ 90، یہِ چھُنہٕ کَرُن کِہیٖنۍ۔ اَکھ مِنٹ۔ 7 فُٹ 90۔ یِمَن چھِ برابر 7 فُٹ۔ یِم گژھن سٲری لَگٕنۍ أکۍ أکۍ۔ یِمَن لَگَن اَتہِ دۄیہِ دۄہہِ آسان یِم نیٖلیمٕتۍ اَصٕل پٲٹھۍ۔ ترٛاو۔ یِمو ووٚتھ آب بۄن۔ زٔمیٖنَس چھِ آلریڈی سرٛیٚہِج۔ ہا، ترٛاو یَتھ۔ یَپٲرۍ چھِ یہِ ژھۄٹھ پَہَم، یہِ تُلۍزیو تھوٚد۔ زٔمیٖنَس پٔتۍ کِنۍ گژھِ تھاوٕنۍ ییٖژاہ جاے، یُتھ نہٕ پَتہٕ یہِ واپَس چھِ پھیران کینٛہہ۔ اَتھ چھِ توتہِ پٔتۍ کِنۍ سٮ۪ٹھاہ سَروٕ کُلۍ تہِ مۄکلٲے اَسہِ لٲگِتھ، بیٚیہِ کٔرۍ اَسہِ یِم فیٖتہٕ سۭتۍ چَک، یِمَن چھِ روٗدمٕتۍ برابر 7 پھٕٹ گیپ۔ وۄنۍ چھُ یِمَن آب ترٛاوُن، آب چھُ یِمَن اَصٕل پٲٹھۍ ترٛاوُن، آب گژھِ یِمَن گۄڈَس تامَتھ بۄن وَسُن۔ پَتہٕ ترٛاوَکھ دۄیہِ دۄہہِ ترٛیٚیہِ دۄہہِ بیٚیہِ آب صُبحٲے شامَس، خاص کر گژھِ ترٛاوُن شامَن بٲگۍ آب، تِژھ گژھِ ٹھنٛڈی آسان، زٔمیٖن تہِ چھِنہٕ گرم آسان کینٛہہ۔ پَتہٕ چاہے سُہ فصل آسہِ یا پوشہٕ کُلۍ آسہِ، سُہ چھُنہٕ خراب گژھان کینٛہہ۔ یِتھَے پٲٹھۍ چھُ آب ترٛاوُن یِمَن۔ یِمَن چھِ یہِ پَرسٕچ میٚژ، یہِ پھِروکھ۔ نٮ۪بر اَتھ، ہے۔ ٹھٔہر ژٕ۔ نہ چھِ یِم۔ یہِ کھالَکھ۔ یہِ میٚژ دٔج اَسہِ اَصٕل پٲٹھۍ۔ اَتھ ترٛوو بیٚیہِ سُربُک کھنٛڈ سۭتۍ۔ ترٛوو یہِ کہِ گملَن منٛز بیٚیہِ واپَس۔ وۄنۍ لاگو یِمَن پوشہٕ کُلۍ ترٛےٚ قٕسٕم لاگو أسۍ أکسٕے أکسٕے گملہٕ منٛز۔ یِمَن نیرَن پَگاہ ترٛےٚ قٕسٕم پوش۔ یِمَن چھِ گَملَن تَل زَدٕ کٔرِتھ۔ اَکھ قٕسٕم، زٕ تہٕ ترٛےٚ۔ پَتہٕ چھُ یِمَن آب ترٛاوُن۔ گۄڈٕ مۄکلاوَکھ سٲری لٲگِتھ، تَمہِ پَتہٕ ترٛاوَکھ آب۔ تھاو۔ گٔے ترٛےٚ قٕسٕم۔ گٔے نہٕ ترٛےٚ قٕسٕم، اَتھ نیرَن پَگاہ ترٛےٚ قٕسٕم پوش۔ یَتھ نیرِ اَکھ، یَتھ نیرِ اَکھ، یَتھ نیرِ اَکھ۔ بَس، تھاو ہوکُن۔ یہِ کیٛاہ گوٚو؟ یہِ چھُ بوٚڑ ہیوٗ گَملہٕ، اَتھ تہِ پھِر میٚژ، دٔجی اَصٕل پٲٹھۍ میٚژ۔ یِم چھِ اَتھ منٛز لاگٕنۍ یِم۔ پَتہٕ بٔر اَتھ بیٚیہِ میٚژ اَتھ، تَلہٕ چھِ اَتھ زَدٕ کٔرِتھ سٲرسٕے یَس۔ کِتھ پٲٹھۍ چھِ زَدٕ کَرُن اَتھ؟ چکورَس۔ چکورَس زَدٕ کَرٕنۍ۔ ترٛاوُس أنٛدرِم میٚژ۔ یِم حظ لٔگۍ سُلے، مےٚ باسان شوق چھُ ژےٚ۔ تھاو، یہِ گوٚو ییٚتہِ برابر۔ اگر گٮ۪ونَس منٛز تہِ آسہِ ضوٚرَتھ۔ اَدٕ پَتہٕ چھِ أنٛدۍ أنٛدۍ یِمَن تٕژھ دِنۍ۔ گوٚو یہِ تہِ برابر۔ بیٚکِس یِس بٔڑِس لگاوَکھ یی ہیوٗ۔ یَتھ حظ چھِ گَملہٕ اَکھ اورَے سۭتۍ۔ یہِ پوشہٕ کُل دیُتُکھ اَسہِ 210 کِنہٕ کیٛاہ، 210 ہے؟ ہے، اَدٕ کیٛاہ 210؟ پَتہٕ دیُتُم، سُہ اوس وَنان 210، پَتہٕ تُلۍ اَسہِ واریاہ پوشہٕ کُلۍ، پَتہٕ دیُتُم 150۔ یَتھ تہِ چھِ تَلہٕ اَصٕل پٲٹھۍ زَدٕ۔ کَڑ وارٕ وارٕ۔ بسم اللہ۔ کیٛاہ ترٛٲومٕژ آسان؟ یَتھ کیٛاہ تَلہٕ ترٛٲوِتھ یہِ باجَر ہِش چھَنہ اورٕ؟ باجَر وٕچھ موٗل کَپٲرۍ چھِ یِمَن دِتمٕتۍ۔ ترٛاو یِتھَے پٲٹھۍ، مہ کَڑُس یہِ میٚژ نٮ۪بَر، ترٛاو ژٕ یِتھَے پٲٹھۍ۔ کیٛاہ تام گاسہٕ اَتھ منٛز، یہِ کیٛاہ؟ یہِ گژھِ زیادَے۔ اَتھ چھِ أڑ میٚژ نٮ۪بَر کَڑٕنۍ۔ ترٛاوُکھ میٚژ۔ ہُپٲرۍ لٔگۍ سَروٕ کُلۍ تہِ، یِمَن منٛز تہِ لٲگۍ۔ وٕچھِو، بیٚیہِ گَملہٕ پانٛژھ شےٚ، یِمَن منٛز تہِ لاگَکھ۔ تہٕ بَناو بہٕ ییٖتِس کالَس لِپٹَن چاے۔ مۄکلاو ژٕ تام لَگٲوِتھ، بہٕ بَناو ییٖتِس کالَس لِپٹَن چاے۔ گَملَن مۄکلٲے اَسہِ پوشہٕ کُلۍ تہِ لٲگِتھ، آب تہِ ترٛووُکھ۔ وۄنۍ تھٲے اَسہِ سایڈَس کُن شیٚہجارَس یِم، یِم چھِ تھاوٕنۍ اَسہِ یَپٲرۍ پاتھَس۔ اَپٲرۍ چھِ تھوڑا وۄنۍ سیٹِنٛگ کَرنہِ، یِم تھاوو اَپٲری پَتہٕ۔ گۄڈٕ وٕچھِو کِتھ گٔے یِم پوشہٕ کُلۍ، آب تہِ ترٛوو اَسہِ یِمَن۔ بٔرِو یَتھ منٛز یہِ، دِیِو یَتھ آنٛگنَس پھَش۔ اَتھ کیٛاہ چھی؟ ہوٚل چھے، وۄنۍ لَگاوُس پانہٕ، تہِ روزِ یہِ کھڑا اَصٕل۔ لاگہِ لاگہِ، یہِ گٔے واریاہ اَصٕل کٲم۔ لاگُس پَن، یہِ چھُ تھوڑا ہوٚل۔ بٔڑ ہِش کَٹھ ترٛوشان۔ اَمہِ سۭتۍ روزِ یہِ کھڑا اَتھ اَصٕل۔ ہوٚل چھا؟ یوٗت دوٗر کوٚت تھوٚوُتھ؟ ہے، یوٗت دوٗر نہٕ۔ اَتھ تھاو نا بہٕ پَتہٕ بیٚیہِ یورٕ دیُل یہِ۔ اَتھ سۭتۍ یہِ تھاو دوٗرٕے، اَتھ تھاو نا پَتہٕ بہٕ دیُل۔ کوٚت گوٚو پَن؟ ہے، مےٚ چھُ کَرُن دود۔ لاگُس۔ پارکہِ چھِ پٮ۪وان واریاہ محنت کَرٕنۍ۔ ییٚلہِ محنت کَران، تیٚلہِ چھِ یہِ پارک اَصٕل سَجان۔ یہِ روزِ وۄنۍ یَتھ سۭتۍ کھڑا۔ موٗل تہِ دِیہِ اَصٕل کھڑا، پَتہٕ گژھِ نہٕ یہِ دولہٕ کینٛہہ۔ اَمی موٗجوٗب چھِ اَتھ کاٹھٕ ترٛوٚش لاگٕنۍ۔ یُس وۄنۍ کھڑٕے آسہِ، تَتھ چھِنہٕ کاٹھٕ ترٛوٚش ضروٗری لاگٕنۍ کینٛہہ۔ یُس وۄنۍ دولہٕ آسہِ تھوڑا گژھان، تَتھ چھِ ضروٗری لاگٕنۍ۔ أزیُک ویٖڈیو اگر میٛانٮ۪ن ویٖوَرسَن اَصٕل باسیو، تِم کَرَن چَنَل سَبسکرایب، سۭتۍ سۭتۍ آسَن فیس بُک پیج تہِ فالو کَران۔ چلو، وۄنۍ کَرو دوٚیمِس ویٖڈیوَس منٛز مُلاقات۔ توٚتامَتھ بِہِو تُہۍ تہِ رۄبَس حوالہٕ، بہٕ تہِ رۄبَس حوالہٕ، بِہِو زِ دُعاوَن منٛز یاد تھاوان۔